الرحمن الرحيم. باب الإنصات للعلماء. حدثنا حجاج قال حدثنا شعبة قال أخبرني علي بن مدرك عن أبي زرعة عن جرير أن النبي صلى الله عليه وسلم قال له في حجة الوداع: استنصت الناس، فقال: لا ترجعوا بعدي كفارا يضرب بعضكم رقاب بعض. بسم اللہ الرحمن الرحیم۔ یہِ چھُ بخاری رحمہ اللہ کتاب العلمس اندر انان باب، باب الانصات للعلماء۔ یہِ چھُ انان باب کہِ یِم زن علماء چھِ، تہٕ أہنٛدِ خٲطرٕ ژھۄپہٕ کرناوُن۔ تہٕ ژھۄپہٕ کرناوُن مُراد چھُ ییٚتٮ۪ن یِہوٚے کہِ ییٚمہِ ساتہٕ زن اکھ عالم علمٕچ کتھ ونہِ، تہٕ امہِ ساتہٕ پزِ یعنی ژھۄپہٕ کرٕنۍ باقین، تاکہِ یُس یہِ خٲرٕچ کتھ چھِ، یہِ بوزن تِم۔ زیادٕ کھۄتہٕ زیادٕ بوزن، تِکیازِ ییٚلہِ زن خاموشی آسہِ، تیٚلہِ بوزن زیادٕ کھۄتہٕ زیادٕ یہِ۔ اگر شور اتھ اندر گوٚو، تمیُک مطلب گوٚو، تیٚلہِ بوزن کیٛاہ، کم سے کم۔ بیٚیہِ اگر کانٛہہ بوزِ تہِ، سُہ بوزِ نہٕ صحیح کینٛہہ۔ تہٕ ییٚتٮ۪ن چھِ یہِ انان یہِ، چوٗنٛکہِ دلیٖل طور یہِ حدیث، یُس زن جریر رضی اللہ عنہ کران روایت، ان النبی صلی اللہ علیہ وسلم قال له فی حجۃ الوداع، کہ رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس حجۃ الوداعس اندر، استنصت الناس، لُکن نِش کر ژٕ طلب کہِ تِم گژھن کرٕنۍ ژھۄپہٕ، یعنی لُکھ کرناوُکھ ژھۄپہٕ۔ فقال، پس فرمووُکھ، یعنی ژھۄپہٕ کَمہِ موٗجوٗب ووٚنُکھ کہِ لُکھ کرنٲیِکھ ژھۄپہٕ؟ یہِ چھُ اَمہِ موٗجوٗب تِکیازِ رسول اللہ صلی اللہ علیہ وسلم ٲس کانٛہہ کتھ وَنٕنۍ۔ ییٚتٮ۪ن چھِ تی دَپان استنصت الناس، تہٕ لُکن نِش کر طلب، یعنی لُکن نِش ژھانٛڈ ژٕ، یِم گژھن کرٕنۍ ژھۄپہٕ۔ تہٕ یِہوٚے اوس دراصل ییٚتٮ۪ن بخاری رحمہ اللہ غرض کہِ چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم یُس کتھ وَنٕنۍ ٲس، اَمہِ موٗجوٗب ٲس لُکھ کرنٲیِکھ ژھۄپہٕ۔ تہٕ یِتھَے پٲٹھۍ اگر علماء تہٕ کتھ آسہِ تِمن کرٕنۍ یہِ دیٖنٕچ، تہٕ یا کانٛہہ کتھ خٲرٕچ آسہِ وَنٕنۍ، تہٕ لُکن پزِ ژھۄپہٕ تَمہِ ساتہٕ کرٕنۍ۔ فقال، پس پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، لا ترجعوا بعدی کفارا، تُہۍ لوٗٹزیو نہٕ مےٚ پتہٕ کٲفِر بٔنِتھ کینٛہہ۔ یعنی تہِ گوٚو مُراد، یضرب بعضکم رقاب بعض، کہِ تۄہہِ منٛز مارِ کانٛہہ کٲنٛسہِ ہٕنٛز گردن۔ یعنی مُراد چھِ کہِ یہِ چھِ یِژھ عمل کٔرۍزیو نہٕ کینٛہہ کہِ کانٛہہ مومِن آسہِ تۄہہِ منٛز تہٕ پتہٕ بیٚکِس مومِنس کرِ قتل، تہٕ کٲفِر بٔنۍزیو نہٕ کینٛہہ۔ تہٕ کٲفِر بنُن چھُ مُراد یہِ، حالانکہ یہِ چھِ پتہ کہِ أسۍ وٕچھان قرآن کہِ روٚٹ یِتھ پٲٹھۍ پتھ کُن وٕچھ، یہِ چھُ مُمکِن کُنہِ ساتہٕ کہِ مومنن ہیٚکہِ آپسی پانہٕ ؤنۍ کانٛہہ لڑٲے گٔژھِتھ۔ تہٕ مگر تَمہِ پتہٕ تہِ بنن نہٕ تِم کٲفِر کینٛہہ، الا اگر زن کانٛہہ اَمہِ سببہٕ کٲنٛسہِ مومنس مارِ کہِ تِکیازِ یہِ کیازِ چھُ مومن۔ یعنی اگر اَمہِ سببہٕ کٲنٛسہِ کانٛہہ مارِ، مومن مارِ بیٚکِس مومنس کہِ یہِ چھُ مومن، تَمیُک مطلب گوٚو تیٚلہِ چھُ پانہٕ سُہ کیٛاہ؟ تیٚلہِ چھُ پانہٕ سُہ کٲفِر۔ تِکیازِ ایمان کِس بُنیادس پٮ۪ٹھ مارِ نہٕ أمِس یہِ کینٛہہ۔ البتہ اگر تَمہِ ورٲے کانٛہہ اجتہاد، کانٛہہ تیُتھ چیٖز مسلہٕ آسہِ، یَتھ منٛز مومنن کُنہِ ساتہٕ ٹکراو گژھِ، یہِ چھِ الگ چیٖز۔ تہٕ نتہٕ چھِ یِہوٚے کتھ کہِ نتہٕ اگر یہِ زٲنِتھ کٲنٛسہِ مارِ کانٛہہ، یعنی مُسلمان مارِ بیٚکِس مُسلمانس، تِکیازِ یہِ کیازِ چھُ مُسلمان، تہٕ تَمیُک مطلب گوٚو، یعنی تیٚلہِ چھُ یہِ پانہٕ کٲفِر۔ بہرحال، ییٚتٮ۪ن اوس یہِ غرض ییٚتٮ۪ن یہِ کہِ، یعنی امام بخاری رحمہ اللہ ییٚتٮ۪ن یہِ انان دراصل یہِ کتھ کہِ علمہٕ کِس بابس منٛز یہِ کتھ کہِ ییٚمہِ ساتہٕ یہِ علمٕچ کتھ کانٛہہ عالم ونان آسہِ، اَمہِ ساتہٕ گژھِ کرٕنۍ ژھۄپہٕ۔ باب ما يستحب للعالم إذا سئل أي الناس أعلم فيكل العلم إلى الله. حدثنا عبد الله بن محمد قال حدثنا سفيان قال حدثنا عمرو قال أخبرني سعيد بن جبير رضي الله قال قلت لابن عباس رضي الله عنه إن نوفلا البكالي يزعم أن موسى ليس بموسى بني إسرائيل إنما هو موسى آخر. فقال: كذب عدو الله. حدثنا أبي بن كعب رضي الله عن النبي صلى الله عليه وسلم: قام موسى النبي عليه السلام خطيبا في بني إسرائيل، فسئل أي الناس أعلم؟ فقال: أنا أعلم. فعتب الله عليه إذ لم يرد العلم إليه، فأوحى الله إليه أن عبدا من عبادي بمجمع البحرين هو أعلم منك. قال: يا رب وكيف به؟ فقيل له: احمل حوتا في مكتل، فإذا فقدته فهو ثم. فانطلق، وانطلق بفتاه يوشع بن نون، وحملا حوتا في مكتل، حتى كانا عند الصخرة وضعا رؤوسهما وناما، فانسل الحوت من المكتل فاتخذ سبيله في البحر سربا، وكان لموسى وفتاه عجبا، فانطلقا بقية ليلتهما ويومهما. فلما أصبح قال موسى لفتاه: آتنا. آتنا غداءنا لقد لقينا من سفرنا هذا نصبا۔ ولم يجد موسى مسا من النصب حتى جاوز المكان الذي أمر به، فقال له فتاه: أرأيت إذ أوينا إلى الصخرة فإني نسيت الحوت. قال موسى: ذلك ما كنا نبغي، فارتدا على آثارهما قصصا، فلما انتهيا إلى الصخرة إذا رجل مسجى بثوب، أو قال تسجى بثوبه، فسلم موسى فقال الخضر: وأنى بأرضك السلام؟ فقال: أنا موسى. فقال: موسى بني إسرائيل؟ قال: نعم. قال: هل أتبعك على أن تعلمني مما علمت رشدا؟ قال: إنك لن تستطيع معي صبرا. يا موسى إني على علم من علم الله علمنيه لا تعلمه أنت، وأنت على علم علمكه لا أعلمه. قال: ستجدني إن شاء الله صابرا ولا أعصي لك أمرا. فانطلقا يمشيان على ساحل البحر ليس لهما سفينة، فمرت بهما سفينة فكلموهم أن يحملوهما، فعرف الخضر فحملوهما بغير نول. فجاء عصفور فوقع على حرف السفينة فنقر نقرة أو نقرتين في البحر، فقال الخضر: يا موسى، ما نقص علمي وعلمك من علم الله إلا كنقرة هذه العصفور في البحر. فعمد الخضر إلى لوح من ألواح السفينة فنزعه، فقال موسى: قوم حملونا بغير نول، عمدت إلى سفينتهم فخرقتها لتغرق أهلها. قال: ألم أقل إنك لن تستطيع معي صبرا؟ قال: لا تؤاخذني بما نسيت. فكانت الأولى من موسى نسيانا. فانطلقا فإذا غلام يلعب مع الغلمان، فأخذ الخضر برأسه من أعلاه فاقتلع رأسه بيده، فقال موسى: أقتلت نفسا زكية بغير نفس؟ قال: ألم أقل لك إنك لن تستطيع معي صبرا؟ قال ابن عيينة: وهذا أوكد. فانطلقا حتى إذا أتيا أهل قرية استطعما أهلها فأبوا أن يضيفوهما فوجدا فيها جدارا يريد أن ينقض فأقامه. قال الخضر بيده فأقامه، فقال له موسى: لو شئت لاتخذت عليه أجرا. قال: هذا فراق بيني وبينك. قال النبي صلى الله عليه وسلم: يرحم الله موسى، لوددنا لو صبر حتى يقص علينا من أمرهما. اَمہِ پتہٕ چھُ بخاری رحمہ اللہ باب اَنان، باب ما يستحب للعالم إذا سئل أي الناس أعلم۔ کیٛاہ چھُ یہِ مستحب؟ یعنی ٹوٹھ چھُ یہِ عالمہٕ سٕنٛدِ خٲطرٕ یہِ چیٖز، ییٚمہِ ساتہٕ أمِس پرٛژھنہٕ یی، لوٗکو منٛز کُس چھُ زیادٕ زانان، فيكل العلم إلى الله، پس یہِ گژھِ کرُن سپرد علم کس؟ اللہ تعالیٰ ہس کُن۔ تِکیٛازِ تَتھ چھُ وجہ کہِ یہِ چھُ، یعنی لوٗکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ زانان، تہٕ یہِ ہیٚکہِ نہٕ کانٛہہ شخص ؤنِتھ کینٛہہ۔ تہٕ تِکیٛازِ أسۍ چھِ وٕچھان تہِ، یعنی اصل چھُ یہِ کہِ اللہ تعالیٰ ہٕے چھُ سورُے زانان۔ تہٕ تَمہِ پتہٕ، ییٚمہِ پتہٕ عالم آسہِ کانٛہہ، تٔمِس ییٚمہِ ساتہٕ پرٛژھنہٕ یی یُتھ یہِ لُکو منٛز کُس زیادٕ زانان، تٔمِس پَزِ وَنُن کہِ اللہ اعلم، یعنی اللہ تعالیٰ چھُ زیادٕ زانان۔ یعنی لُکو منٛز کٲنٛسہِ کُن وَنہِ یہِ کہِ ساروی کھۄتہٕ زیادٕ زانان، یہِ چھُنہٕ جان أمۍ سُنٛد یہِ کینٛہہ کہِ یہِ وَنہِ کٲنٛسہِ کُن کہِ یہِ چھُ زانان ساروی کھۄتہٕ زیادٕ یا ساروی کھۄتہٕ یعنی زانان۔ تہٕ أمِس پَزِ نہٕ یہِ کَتھ وَنٕنۍ کینٛہہ۔ تہٕ أسۍ وٕچھان قرآن کہِ اعتبار تہِ، وفوق كل ذي علم عليم، یعنی ہر أکِس علمہٕ وٲلِس پٮ۪ٹھ کَنہِ چھُ آسان بیٛاکھ علم وول، زانَن وول۔ تہٕ ییٚتٮ۪ن وٕچھان چھُ وۄنۍ، چوٗنٛکہِ یہِ چھُ دراصل امام بخاری رحمہ اللہ یژھان یہِ وَنُن کہِ چوٗنٛکہِ أسۍ چھِ وٕچھان یہِ چھُ کتاب العلم، اَتھ منٛز چھُ چوٗنٛکہِ یا تہِ عالمہٕ سٕنٛز کٲم، نَتہٕ چھِ اَتھ منٛز کیٛاہ؟ متعلم، یعنی طالب، یُس طالب علم چھِ۔ تہٕ بہرحال، یعنی ییٚلہِ أمِس یِژھ کَتھ گژھِ کُنہِ ساتہٕ، یہِ پرٛژھنہٕ یِیَس کہِ لُکو منٛز کُس چھُ زیادٕ زانان ساروی کھۄتہٕ، أمِس پَزِ نہٕ کانٛہہ شخص وَنُن کینٛہہ، بلکہِ أمِس پَزِ یہِ سپرد کَرُن علم کَس کُن؟ اللہ تعالیٰ ہَس کُن۔ اَتھ اندر وٕچھان چھِ أسۍ بخاری رحمہ اللہ اَنان حدیث، یہِ چھُ سعید ابن جبیر قال دپان، قلت لابن عباس، مےٚ ہسا ووٚن ابن عباس رضی اللہ عنہس، ان نوفا البکالی، بے شک یُس نوف چھِ، نوف بکالی، یُس یہِ نوف بکالی چھِ، یہِ چھِ اصل، أمۍ سُنٛد ناو چھُ نوف ابن فضالہ۔ تہٕ یُس یہِ بکالی چھُ، تہٕ یہِ چھِ وٕچھان، یہِ چھِ من کبار التابعین، یعنی یہِ چھِ تابعینو اندر چھِ یہِ، تہٕ 90 ہجری پتہٕ چھِ أمِس وفات گٔمٕژ۔ تہٕ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ یہِ۔ تہٕ مگر أسۍ چھِ وٕچھان یُتُے زَن أمِس یہِ نوف ابن فضالہ البکالی، أمِس مُتعلِق چھِ یہِ چیٖز وٕچھان أسۍ کہِ أمِس چھِ ابن حجر رحمہ اللہ وَنان، یہِ ہسا چھُ مستوٗر، یعنی مستوٗر الحال، یعنی أمۍ سُنٛد چھُنہٕ پَتہ یہِ حال کِہیٖنۍ، یعنی یہِ چھُنہٕ أمِس ثقہ دِوان أمِس قرار کِہیٖنۍ۔ تہٕ تَتھ چھُ وجہ سۭتۍ یہِ تہِ وَنان یہِ، تہٕ ابن حجر رحمہ اللہ، تِکیٛازِ یَتھ حدیٖثَس منٛز یُس زَن ابن عباس ییٚتٮ۪ن أمِس مُتعلِق کینٛہہ وَنان چھُ۔ تہٕ ییٚتٮ۪ن وٕچھان چھِ یہِ، تہٕ یُس یہِ نوف البکالی، تہٕ یزعم، دوٚپنَس، أمۍ ووٚن ابن عباس اَتہِ منٛز، کٔمۍ؟ سعید ابن جبیر۔ دوٚپنَس کہِ نوف البکالی یُس چھُ، یزعم، سُہ چھُ کران خیال، ان موسیٰ لیس بموسیٰ بنی اسرائیل، کہِ موسیٰ یُس زَن یہِ ذِکر چھِ، تہٕ یعنی یُس وٕچھان چھِ، یُس زَن یہِ قرآنَس منٛز سورہ کہفَس منٛز طویل واقعہ چھِ موسیٰ علیہ السلامَس تہٕ خضر علیہ السلامَس درمیان، تہٕ یہِ چھُ وَنان کہِ یہِ نوف بکالی، تہٕ یہِ چھُ گُمان آسان کران کہِ موسیٰ علیہ السلام یُس زَن چھُ، تہٕ یہِ نہ سا چھُنہٕ بنی اسرائیلُک موسیٰ علیہ السلام کینٛہہ۔ انما هو موسیٰ آخر، یہِ ہسا چھُ بیٛاکھ موسیٰ۔ فقال، پتہٕ ابن عباس ووٚنُس، کذب عدو اللہ، اپُز ووٚن اللہ تعالیٰ سُنٛد دُشمن۔ یُس اتٮ۪ن أمۍ ابن عباس ووٚن أمِس اللہ تعالیٰ سُنٛد دُشمن، یہِ چھُنہٕ مُراد، یعنی یہِ چھُ عربن ہٕنٛدِ کلامس منٛز یِوان بعضے۔ یعنی یہِ چھُنہٕ مُراد کہِ ابن عباس چھُ أمِس وَنان، یہِ چھُ اللہ تعالیٰ سُنٛد دُشمن۔ نہ، یہِ چھُ یعنی اَمہِ اعتبار کہِ یُس أمۍ یعنی یہِ کَتھ ؤنۍ کہِ یہِ چھُنہٕ موسیٰ علیہ السلام سُہ کینٛہہ یُس زَن کیٛاہ یعنی بنی اسرائیل کُن سوزنہٕ آو پیغمبر، یہِ چھُ تَمہِ اعتبار وَنان أمِس عدو اللہ، اور عربن اندر چھِ یِتھۍ کلام کیٛاہ یِوان پاونہٕ۔ تہٕ حالانکہ یہِ چھُنہٕ مُراد ضروٗری کینٛہہ کہِ أسۍ وَنو کہِ یہِ چھُ وَنان أمِس اللہ تعالیٰ سُنٛد دُشمن چھُ یہِ۔ فقال کذب، یہِ ووٚنُس، أمِس ووٚن اَپُز یہِ۔ تہٕ یُس أمۍ ییٚتٮ۪ن ووٚن یہِ فقال کذب عدو اللہ، اَمے سببہٕ چھُ ابن حجر رحمہ اللہ أمِس وَنان کہِ یہِ ہسا چھُ کیٛاہ، یعنی یہِ چھُنہٕ ثقہ أمِس دِوان قرار یہِ کینٛہہ۔ اَمہِ پتہٕ وَنان چھُ ابن عباس ییٚتٮ۪ن یہِ حدثنا ابی بن کعب، تہٕ اَسہِ سا ووٚن ابی بن کعب رضی اللہ عنہ صحابین، عن النبی صلی اللہ علیہ وسلم، یعنی رسول اللہ سٕنٛدِ طرفہٕ، قام موسیٰ النبی، گوٚو ہسا کھڑا موسیٰ علیہ السلام، یُس نبی اوس، خطیبا فی بنی اسرائیل، یہِ گوٚو یعنی خطیب بٔنِتھ کھڑا بنی اسرائیلس اندر۔ فسئل ای الناس اعلم، پس أمِس آو سوال کرنہٕ موسیٰ علیہ السلامس کہِ لُکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ زانان؟ فقال انا اعلم، پس أمۍ ووٚن بہٕ چھُس زیادٕ زانان۔ یُس أمۍ ووٚن بہٕ چھُس زیادٕ زانان، حالانکہ یہِ چھِ پتہ کہِ موسیٰ علیہ السلام اوس اتھ وقتس منٛز پیغمبر اتھ بنی اسرائیلس کُن، تہٕ یہِ اوس بحیثیت پیغمبر زانان کیٛاہ زیادٕ۔ تہٕ مگر تَمہِ پتہٕ تہِ یہِ علم یعنی سپرد کرُن اللہ تعالیٰ ہس کُن، سُے چھُ اصل طریٖقہٕ۔ تہٕ ییٚتٮ۪ن چھِ وٕچھان وۄنۍ چوٗنٛکہِ أمۍ ووٚن انا اعلم، بہٕ چھُس زانان زیادٕ، فعتب اللہ علیہ، پس اللہ تعالیٰ ہن کٔر أمِس اتھ پٮ۪ٹھ ڈانٛٹھ۔ اذ لم یرد العلم الیہ، ییٚلہِ کہِ أمۍ کوٚر نہٕ سپرد علم کس کُن کینٛہہ؟ اللہ تعالیٰ ہس کُن کینٛہہ۔ حالانکہ اَمہِ سۭتۍ چھِنہٕ یہِ موسیٰ علیہ السلام سٕنٛز شان یعنی اَمہِ سۭتۍ گِران کینٛہہ، مگر یہِ چھُ یعنی دراصل عام کلام ہیوٗ کران۔ أمۍ ووٚن یعنی أمۍ سمجھ، اَتٮ۪ن تران یِہے کتھ فِکرِ کہِ یعنی أمۍ ووٚن لُکو منٛز کُس چھُ زیادٕ زانان۔ چوٗنٛکہِ پیغمبر وٕچھان چھِ، پیغمبر چھِ آسان زانان زیادٕ، تہٕ أمۍ ووٚن یعنی سیٚدسٕے منٛز یہِ انا اعلم۔ فاوحى اللہ الیہ، چوٗنٛکہِ یہِ چھِ پتہ انبیاء علیہم السلام، یعنی یِم چھِ آسان وٕچھان، یِمن منٛز چھِ اسوہ حسنہ آسان، یعنی پننہِ اُمتہٕ خٲطرٕ۔ تہٕ اس لیے اتٮ۪ن یہِ ییٖژاہ ہن تہِ ونُن أمۍ سُنٛد کہِ بہٕ چھُس زانان زیادٕ لُکو منٛزٕ، تہٕ اللہ تعالیٰ ہن ہیٚچھنوو یہِ اتھ پٮ۪ٹھ تہِ، یعنی کیٛاہ اصل کیٛاہ گژھِ کرُن۔ فاوحى اللہ الیہ، پس اللہ تعالیٰ ہن کٔر وحی موسیٰ علیہ السلامس کُن، ان عبدا من عبادی، کہِ اکھ بندا اکھ میانیو بندو منٛزٕ چھِ بمجمع البحرین، سُہ چھُ مجمع البحرین جاے۔ یُس یہِ مجمع البحرین جاے چھِ، یہِ چھِ راجح یِہوٚے کہِ یُس زن البحر الاسود، یعنی یُس البحر الاسود، بلیک سی، بیٚیہِ یُس زن بحر الروم چھِ، البحر الاسود بیٚیہِ بحر الروم، یِمن دۄن سمندرن چھِ رلاوان یہِ منٛزٕ۔ یِمن دۄن چھِ یہِ رلاوان منٛزٕ، تہٕ یِمن دۄن سمندرن، تہٕ یُس یہِ رلاوان چھِ یہِ حصہٕ، یہِ چھِ تقریباً وٕنکٮ۪ن کہِ اعتبار وٕچھان أسۍ، یہِ چھِ تقریباً یُس یہِ زیچھر اَتھ چھِ، یُس یہِ اَتھ یہِ رلاوان چھِ منٛزٕ یہِ کیٛاہ، یہِ آبُک یہِ ٹُکرٕ، یہِ چھِ تقریباً یعنی وٕچھان 120 کِلوٗمیٖٹر تقریباً زیوٗٹھ تہٕ 15 کِلوٗمیٖٹر کھوٚل یہِ حصہٕ۔ تہٕ اَتٮ۪ن چھِ یِم زٕ سمندر کیٛاہ پانہٕ ؤنۍ اَمہِ ذٔریعہٕ رلان، اَتھ چھِ وَنان یہِ مجمع البحرین۔ گوٚو مجمع البحرین چھِ أتھۍ وَنان، تہٕ یہِ چھُ یعنی راجح۔ تہٕ ییٚتٮ۪ن وٕچھان چھِ وۄنۍ یہِ کَتھ، حالانکہ ییٚتٮ۪ن چھِنہٕ اَتھ سۭتۍ غرض وۄنۍ کِہیٖنۍ تہٕ، مگر تِکیٛازِ یہِ چھُ وۄنۍ جغرافیہ اعتبار، تہٕ نَتہٕ چھِ ییٚتٮ۪ن سیوٚدُے یہِ کہِ یعنی أمِس کُن آیہِ وحی کرنہٕ کہِ اَکھ بنٛدٕ چھِ میٛانیو بنٛدو منٛز، یُس زَن چھِ بمجمع البحرین، یعنی یُس ییٚتٮ۪ن یِم زٕ سمندر کیٛاہ گژھان چھِ جمع۔ هو اعلم منک، اللہ تعالیٰ ہن ووٚننس یہِ کتھ کہِ سُہ چھُ چانہِ کھۄتہٕ زیادٕ زانان۔ قال یا رب وکیف بہ۔ یہِ وٕچھو أسۍ انشاءاللہ ییٚتٮ۪ن ٲخرس پٮ۪ٹھ کہِ اگر خضر علیہ السلام چھُ تہٕ أمۍ سُنٛد کیٛاہ چھُ راجح، یہِ کیٛاہ اوس، یعنی یہِ کیٛاہ اوس۔ ییٚتٮ۪ن چھِ وٕچھان أسۍ فی الحال وۄنۍ یہِ، تہٕ أمِس ووٚن اللہ تعالیٰ ہن، دوٚپنس یہِ کہِ اکھ بنٛدٕ چھُ میانیو بنٛدو منٛز، سُہ چھُ کتٮ۪ن، یُس زن مجمع البحرین چھِ، اتھ جایہِ چھُ سُہ، سُہ چھُ چانہِ کھۄتہٕ زیادٕ زانان۔ قال، دپان موسیٰ علیہ السلامن ووٚن، کوٚر عرض، یا ربی، اے میانہِ رۄبہٕ، وکیف بہ، کِتھ پٲٹھۍ چھُ، یعنی أمِس سۭتۍ کِتھ پٲٹھۍ ہیٚکہِ مُلاقات گٔژھِتھ؟ فقیل لہ، پس وننہٕ آو أمِس موسیٰ علیہ السلامس، احمل حوتا فی مقتل، ژٕ تُل اکھ گاڈ اکھ ٹھیلس اندر۔ تہٕ یُس اتٮ۪ن وننہٕ آو، ژٕ تُل اکھ گاڈ اکھ ٹھیلس اندر، اتھ وٕچھان أسۍ بُخارِسٕے اندر، بُخارِس اندر وٕچھان چھِ أسۍ 4796 نمبر حدیث۔ بُخارِس اندر 4796 نمبر حدیث۔ تتھ منٛز چھُ یِتھ پٲٹھۍ آمُت یہِ، خذ نونا میتا، ژٕ تُل مٔمٕژ گاڈ۔ کیٛاہ تُل؟ مٔمٕژ گاڈ، حیث ینفخ فیہ الروح، یعنی پتہٕ ییٚتٮ۪ن أمِس منٛز روح یی بیٚیہِ پھونٛکنہٕ واپس، أمِس منٛز یہِ روح یی، گژھِ زِندٕ۔ تہٕ أمِس ٲس یہِ نِشانہٕ، یعنی یہِ گاڈ اوس أمۍ سٕنٛدِ خٲطرٕ علامت۔ تہٕ یُس وۄنۍ یہِ وٕچھان چھِ أسۍ کہِ ییٚتٮ۪ن أمِس آو وَننہٕ، ژٕ تُل یہِ گاڈ تُل ژٕ ٹھیلَس اَندَر، فَإِذَا فَقَدتَهُ، پَس ییٚتٮ۪ن ژٕ پاوَکھ یہِ رٲو، یعنی ییٚتٮ۪ن یہِ ژَلہِ، ییٚتٮ۪ن ژٕ پاوَکھ یہِ رٲو، یہِ کیٛاہ، یہِ گاڈ۔ فَإِذَا فَقَدتَهُ فَهُوَ ثَمَّ، پَس سُہ ٲسی تٔتی۔ ثَمَّ مُراد کیٛاہ چھُ؟ هُنَاكَ، سُہ آسہِ تٔتی۔ گوٚو أمِس روٗز یہِ علامت اَکھ، یعنی ییٚتٮ۪ن ووٚنُکھ أمِس مجمع، یُس زَن مجمع البحرین چھِ، اَتی گژھِ سَمکھِ یہِ۔ مگر ییٖژ چھِ یہِ آو وَننہٕ أمِس کہِ وۄنۍ نِشان یہِ کَتھ کہِ یہِ کیٛاہ کَرِ، یعنی یُس یہِ گاڈ چھِ، یہِ تُلہِ سۭتۍ یہِ مٔمٕژ گاڈ تہٕ ٹھیلَس اَندَر۔ تہٕ پَتہٕ ییٚمہِ تَر أمِس یہِ راے، یعنی ژَلہِ یہِ گاڈ، بَس تٔتی آسہِ، میلہِ أمِس یہِ۔ فانطلق، پَس درٛاو یہِ، وانطلق بفتاه یوشع ابن نون، تہٕ بیٚیہِ درٛاو تہٕ کیٛاہ؟ تہٕ أمۍ سُنٛد یہِ یُس جوان اوس أمِس سۭتۍ، یوشع ابن نون، یہِ اوس أمِس سۭتۍ، تہٕ یہِ درٛاو۔ گوٚو، یِم چھِ زٕ شخص پَکان۔ وحملا حوتا فی مقتل، یِمو تُج گاڈ ٹھیلَس اَندَر۔ یہِ چھُ آسان ٹھیلہٕ ہیوٗ، یَتھ منٛز یعنی جال ہِش آسان چھِ، تَتھ منٛز چھِ غالباً یہِ ترٛاوان، یہِ گاڈٕ یِوان تھاونہٕ، تہٕ یِمو تُل یہِ اَتھ منٛز، یہِ گاڈ تُجِکھ۔ حتیٰ کانا عند الصخرۃ، یوٚتام یِم وٲتۍ أکِس کیٛاہ، یعنی اَتھ چٹانہِ نِش وٲتۍ یِم، صخرہ۔ ووضعا رؤوسہما، تہٕ یُس یہِ عند الصخرہ چھِ اَتٮ۪ن یہِ چٹان، تہٕ یہِ چھِ جاے مُراد اصلی، یُس یہِ اَتٮ۪ن یہِ جاے چھِ۔ وضعا رؤوسہما، تہٕ یِمو ترٛوو کلہٕ پنُن پتھر، وناما، تہٕ شۄنٛگۍ۔ فانسل الحوت من المقتل، پس گٔے کھسکِتھ ژٔج یہِ گاڈ کَمہِ منٛز؟ اَمہِ ٹھیلہٕ منٛز ژٔج یہِ۔ فاتخذ سبیلہ فی البحر سربا، پس أمۍ رٔٹ پنٕنۍ وتھ سمندرس منٛز۔ سربا مُراد چھِ مسلکا، یعنی وتھ بنے اَتھ۔ یپٲرۍ یعنی روٗد یہِ یعنی نِشان ہیوٗ اَتھ، تہٕ یہِ وتھ ہِش بنے اَتھ کہِ یہِ ژٔج یہِ گاڈ۔ ہُتہِ چھِ وٕچھان أسۍ بُخاری کٮ۪ن باقین رِوایتن منٛز یہِ کَتھ کہِ أمِس چھِ پتہ یوشع، أمِس تہِ چھِ پتہ یہِ کَتھ کہِ یوشع ابن نون، أمِس تہِ چھِ پتہ یہِ کَتھ کہِ ییٚتٮ۪ن یہِ گاڈ ژَلہِ، تٔتنٕے چھِ اَسہِ یہِ، یعنی، مگر أمِس گٔے کٲم، أمۍ دوٚپ ہے، یُتھُے أمِس یہِ، أمۍ دوٚپ ہے موسیٰ علیہ السلام شۄنٛگِتھ وۄنۍ، یہِ کِتھ پٲٹھۍ کَرٕ بہٕ ہُشار؟ تہٕ أتھۍ منٛز گٔے أمِس مٔشتٕے پَتہٕ یہِ وَنُن أمِس، یوٚتُے نہٕ یِم کوٚت گٔے نیٖرِتھ، یِم گٔے برونٛٹھ نیٖرِتھ پَتہٕ۔ یہِ چھُ یعنی بُخارِس اندر وٕچھان أسۍ پَتھ کُن، ییٚتہِ بُخارِس اندر وٕچھان چھِ أسۍ کہِ یِم ذِکِر، یِم کَتھٕ آمژٕ۔ وَکَانَ لِمُوسَىٰ وَفَتَاهُ عَجَبًا، دَپان اوس موسیٰ علیہ السلام سٕنٛدِ خٲطرٕ بیٚیہِ أمۍ سٕنٛدِس جوانَس خٲطرٕ عجیٖبی۔ فَانطَلَقَا بَقِيَّةَ لَيْلَتِهِمَا، پَس یِم پٔکۍ تہٕ بَقِيَّةَ لَيْلَتِهِمَا، یُس یِمَن یہِ راتھ بٲقی ٲس کینٛہہ حِصہٕ، یِم پٔکۍ اَتھ منٛز۔ وَيَوْمَهُمَا، بیٚیہِ پٔکۍ پنٛنِس دۄہَس، یعنی بُتھِ یُس دۄہ اوس، یِم پٔکۍ اَتھ منٛز۔ فَلَمَّا أَصْبَحَا، پَس ییٚمہِ ساتہٕ، اَمہِ سۭتۍ تہِ چھِ تقریٖباً مقدار نیران کہِ یہِ کَتٮ۪ن چھِ یہِ مجمع البحرین۔ تِکیٛازِ ییٚمہِ ساتہٕ یِم درٛاے، پَتہٕ چھِ پَکان، یعنی وٲژ راتھ تہٕ شُنٛگۍ تہِ۔ تہٕ پَتہٕ ییٚلہِ صُبحَنَس دۄہ اوس، تَتھ منٛز تہِ پٔکۍ یِم۔ تہٕ یہِ چھِ تَران فِکرِ، تَوَے راجح ووٚن مےٚ تۄہہِ یہِ کَتٮ۪ن چھُ، تہٕ تِکیٛازِ یہِ چھِ تقریٖباً فٲصلہٕ اَمے اعتبارٕے۔ فَلَمَّا أَصْبَحَ، پَس ییٚمہِ ساتہٕ صُبح کوٚر أمۍ موسیٰ علیہ السلامَن، قَالَ مُوسَىٰ لِفَتَاهُ، ووٚن موسیٰ علیہ السلام پنٛنِس أمِس جوانَس، دوٚپنَس، آتِنَا غَدَاءَنَا، ژٕ اَن اَسہِ صُبح کھٮ۪ن۔ لَقَدْ لَقِینَا مِنْ سَفَرِنَا هَذَا نَصَبًا، تہٕ بتحقیٖق اَسہِ سا ووت ییٚمہِ پنٛنہِ سفرٕ سۭتۍ کیٛاہ؟ مشقت، یعنی أسۍ تھٔکۍ۔ اَتٮ۪ن وَنان یہِ، وَلَمْ یَجِدْ مُوسَىٰ مَسًّا مِنَ النَّصَبِ حَتَّىٰ جَاوَزَ الْمَكَانَ الَّذِي أُمِرَ بِهِ۔ دَپان چھُو نہٕ موسیٰ علیہ السلامَس أمۍ مشقتن کینٛہہ، یوٚتام نہٕ یہِ برونٛٹھ گوٚو تَتھ جایہِ، ییٚمیُک حُکُم اوس آمُت کرنہٕ۔ یہِ توٚتام تھوٚک نہٕ یہِ کینٛہہ، یہِ تھوٚک پَتہٕ کر؟ ییٚلہِ یہِ برونٛٹھ پوٚک۔ فقال له فتاه، پس ووٚن موسیٰ علیہ السلامس پنٕنۍ جوان أمۍ یوشع، أمۍ ووٚننس، أرأيت إذ أوينا إلى الصخرة، تہٕ مےٚ وَن تہٕ ژٕ یہِ، ییٚمہِ ساتہٕ اَسہِ سُہ، یعنی ٹھِکانہٕ نِیاو چٹانہِ کُن، فإني نسيت الحوت، پس مےٚ گٔے گاڈٕ مٔشِتھ۔ یعنی مُراد کیٛاہ چھِ؟ ذکر الحوت، یُس گاڈِ ہٕنٛز ذِکر ٲس، یُس یعنی یہِ، سُہ گٔے مےٚ مٔشتٕے۔ قال موسیٰ، دوٚپُن موسیٰ علیہ السلام ووٚنُس، ذلك ما كنا نبغي، یِہوٚے اوس یہِ أسۍ ژھانٛڈان ٲسۍ۔ فارتدا على آثارهما قصصا، پتہٕ پٔکۍ یِم واپس پننٮ۪ن قدمن پٮ۪ٹھ۔ قصصا مُراد چھِ یِمنٕے قدمن پتہٕ پتہٕ، مُراد چھِ یورٕ یِم آمٕتۍ ٲسۍ، یِم چھِ توکُنُے واپس پکان۔ فلما انتهيا إلى الصخرة، پس ییٚمہِ ساتہٕ یِم وٲتۍ وۄنۍ کوٚت؟ صخرہ، اَتھ چٹانہِ تہِ۔ إذا رجل مسجى بثوب، اَتہِ اوس نفرا اکھ، تہٕ یہِ ہسا چھِ پَلوٕ سۭتۍ کیٛاہ؟ یعنی أمِس پردٕ کٔرِتھ، یعنی یہِ چھِ پردس تل، پَلوس تل چھِ یہِ۔ أو قال یا تسجى بثوبه، أمۍ چھُ ترٛوومُت یہِ پَلو پانس پٮ۪ٹھ۔ فسلم موسیٰ، پس سلام کٔر کٔمۍ؟ موسیٰ علیہ السلام۔ فقال الخضر، پس ووٚن خضر علیہ السلامن، وأنى بأرضك السلام، کتہِ گٔے چانہِ زٔمیٖن پٮ۪ٹھ سلام؟ یعنی اَتہِ کَتہِ گوٚو، تَمیُک مطلب گوٚو، اَتہِ چھِ تَران فِکرِ، اَتہِ یِم لُکھ ٲسۍ، اَتہِ اوس نہٕ سلامہِ ہُنٛد رِواج یِتھ پٲٹھۍ کِہیٖنۍ۔ تہٕ پَتہٕ ووٚنُن، وأنى بأرضك السلام، یعنی کَتہِ چھِ چانہِ زٔمیٖن پٮ۪ٹھ سلام؟ فقال، پَس أمۍ ووٚننَس، أنا موسیٰ، بہٕ ہسا چھُس کیٛاہ؟ موسیٰ۔ فقال، دَپان أمۍ ووٚن أمِس اورٕ خضر علیہ السلام، موسیٰ بنی اسرائیل، بنی اسرائیلُک موسیٰ چھُکھا ژٕ؟ یعنی موسیٰ علیہ السلام بنی اسرائیلَس کُن آو سوزنہٕ۔ قال نعم، أمۍ دوٚپنَس آ۔ قال، پتہٕ ووٚننَس یورٕ موسیٰ علیہ السلامن، قال، دوٚپنَس، هل أتبعك على أن تعلمني مما علمت رشدا؟ کیٛاہ بہٕ پکیا ژےٚ پتہٕ پتہٕ اَتھ پٮ۪ٹھ کہِ ژٕ ہیٚچھناوَکھ مےٚ یُس ژےٚ کینٛہہ خٲر چھِ آمُت ہیٚچھناونہٕ؟ یعنی یُس ژےٚ علم آمُت چھِ کینٛہہ ہیٚچھناونہٕ، سُہ ہیٚچھناوَکھ ژٕ مےٚ۔ قال، أمۍ ووٚننَس اورٕ، یُس یہِ اَتٮ۪ن یہِ أمِس وَنان چھِ، ژٕ ہیٚچھناوَکھ مےٚ یہِ خٲر کینٛہہ، بُخاریَس منٛز چھِ برٛونٛہہ کُن رِوایتَن منٛز یِتھ پٲٹھۍ ییٚمِکۍ اطراف چھِ آسان ہٲیِتھ، یہِ کَتٮ۪ن کَتٮ۪ن چھِ یہِ حدیٖث اَمہِ قٕسمُک۔ تہٕ برٛونٛہہ کُن أمِس وَنان، کیٛاہ ژےٚ چھے نا کٲفی تورات کینٛہہ؟ یعنی یُس ژےٚ اللہ تعالیٰ ہَن تورات دِژ نا، یہِ چھےٚ نا ژےٚ کٲفی؟ بہرحال، اَمہِ پَتہٕ تہِ چوٗنٛکہِ أمِس اوس وۄنۍ شوق تہِ اَکہِ اعتبار، تِکیٛازِ یعنی موسیٰ علیہ السلام چھُ یَژھان وٕچھُن، یہِ مےٚ آو وَننہٕ کہِ یہِ چھُ چانہِ کھۄتہٕ زیادٕ زانان۔ قال، أمۍ ووٚننَس خضر علیہ السلام اورٕ، إنك لن تستطيع معي صبرا، بے شک ہٮ۪کَکھ نہٕ ژٕ ہرگِز تہِ مےٚ سۭتۍ صبر أنِتھ کینٛہہ، نہ ژےٚ روزی نہٕ صبر مےٚ سۭتۍ۔ تِکیٛازِ تَتھ چھُ وجہ تہِ، تِکیٛازِ موسیٰ علیہ السلامَس چھِنہٕ خبر أمۍ سٕنٛدِ علمٕچ کینٛہہ، تہٕ اس لیے یہِ چھُ، یعنی أمۍ دوٚپُس، ژٕ کِتھ پٲٹھۍ کَرَکھ صبر؟ یا موسیٰ، اے موسیٰ علیہ السلام، إني على علم من علم الله، بے شک ہسا چھُس بہٕ أکِس علمَس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ علمہٕ منٛزٕ، علمنيه، ہیٚچھنوونَس بہٕ تٔمۍ یہِ۔ لا تعلمه أنت، ژٕ چھُکھ نہٕ زانان اَتھ کِہیٖنۍ، ژٕ چھُکھ نہٕ زانان اَتھ کِہیٖنۍ۔ وأنت على علم علمكه لا أعلمه، اور ژٕ چھُکھ تَتھ علمَس پٮ۪ٹھ یُس ژےٚ ہیٚچھنومُت چھُنے اللہ تعالیٰ ہَن، بہٕ چھُس نہٕ زانان سُہ کِہیٖنۍ۔ یعنی اَتٮ۪ن چھِ یہِ کَتھ تھاوٕنۍ یاد کہِ یہِ چھُ وَنان أمِس کہِ یُس علم ژےٚ چھی، سُہ چھُنہٕ مےٚ پَے کِہیٖنۍ، یہِ مےٚ چھُ، تہِ چھُکھ نہٕ ژٕ زانان کِہیٖنۍ۔ قال ستجدني إن شاء الله صابرا، تہٕ أمۍ ووٚننَس موسیٰ علیہ السلام، دوٚپنَس، عنقریب پاوَکھ ژٕ مےٚ إن شاء الله، اگر اللہ تعالیٰ ہَن یوٚژھ، صبر کَرَن وول۔ ولا أعصي لك أمرا، بہٕ کَرٕ نہٕ یعنی ژےٚ کُنہِ معاملَس منٛز کیٛاہ نافرمٲنی کِہیٖنۍ، یعنی بہٕ کَرٕ نہٕ کانٛہہ یعنی اَتھ اعتراض کِہیٖنۍ۔ فانطلقا، پس درٛاے یِم زٕ، يمشيان على ساحل البحر، چھِ پکان یِم سمندر کِس کَتھ کِنارَس پٮ۪ٹھ۔ اَتٮ۪ن چھُنہٕ وۄنۍ ذِکِر یہِ کِہیٖنۍ، یوشع ابن نون، یہِ کوٚت گوٚو پَتہٕ؟ أمۍ سٕنٛز چھَنہٕ ذِکرا وِکرا کِہیٖنۍ۔ پَتہٕ چھُ وۄنۍ ذِکِر یِمنٕے دۄن ہٕنٛز، یعنی کُس؟ موسیٰ علیہ السلام تہٕ بیٚیہِ خضر علیہ السلام۔ دَپان، یِم چھِ پَکان سمندر کِس ساحلَس پٮ۪ٹھ، لَيْسَ لَهُمَا سَفِينَةٌ، یِمَن دۄن چھَنہٕ ناو کِہیٖنۍ۔ یعنی ناوِ منٛز نیرہَن یِم اَتھ ساحلَس پٮ۪ٹھ چَکرَس کُنہِ اَنٛدَس نیرہَن، تہٕ مگر اَتٮ۪ن چھَنہٕ ناو یِمَن کِہیٖنۍ۔ فَمَرَّتْ بِهِمَا سَفِينَةٌ، پَس گُزرے یِمَن دۄن کِنۍ اَکھ ناو اَکھ۔ فَكَلَّمُوهُمْ أَنْ يَحْمِلُوهُمَا، پَس یِمو کٔر کَتھ یِمَن سۭتۍ کہِ یِم تُلَن یِمَن دۄن، یعنی یِم کھالَن سوارِ یِمَن۔ اَتہِ یُس آمُت چھُ فَكَلَّمُوهُمْ، اَتہِ چھِ باسان کَلَّمُوہَس منٛز یِم چھِ زیادٕ، مگر چھِ کٔژ یِم؟ چھِ یِم فی الحال اَتٮ۪ن زٕے، تہٕ اَمہِ سۭتۍ پیٚیہِ نہٕ اَتھ کانٛہہ فرق کِہیٖنۍ۔ یعنی یِمو کوٚر ہُمَن سۭتۍ کَتھ، ناو والٮ۪ن سۭتۍ، کہِ اَسہِ تہِ تُلِو سوارِ۔ فَعُرِفَ الْخِضْرُ، پَس پہچاننہٕ آو خضر علیہ السلام۔ یعنی تَمیُک مطلب گوٚو، یِمو ناوِ والٮ۪ن، یِم زَن ناوِ وٲلۍ ٲسۍ، یِمو پہچون کُس؟ خضر علیہ السلام۔ یہِ کَتھ تہِ لَگہِ اَسہِ اِنشاءاللہ ضروٗرت برونٛہہ کُن اَتٮ۪ن۔ فحملوهما بغير نول۔ پس یِمو تُلۍ یِم زٕ بغٲر کُنہِ اُجرت۔ نول کیٛاہ معنی چھِ؟ اُجرت۔ یعنی اُجرت ورٲے کھٲلِکھ یِم نایہِ۔ فجاء عصفور، پس آیہِ اکھ ژٔر اکھ، فوقع على حرف السفينة، پس یہِ بیٖٹھ کتھ پٮ۪ٹھ؟ نایہِ ہٕنٛدِس کِنارس پٮ۪ٹھ۔ فنقر نقرة، پس أمۍ مٲر اکھ ژوٗنٛژا اکھ، أو نقرتين، یا زٕ ژوٗنٛژٕ، في البحر، سمندرس منٛز۔ یِتھ پٲٹھۍ یہِ ژٔر ترٛیشہِ پیوٗنٛت خٲطرٕ یہِ ژوٗنٛژ ترٛاوان چھِ کتھ منٛز؟ آبس منٛز۔ أمۍ تُج اکھ ژوٗنٛژا یا زٕ ژوٗنٛژ۔ فقال الخضر، پس ووٚن خضر علیہ السلامن، يا موسى، اے موسیٰ علیہ السلام، ما نقص علمي وعلمك من علم الله إلا كنقرة هذا العصفور في البحر۔ اتٮ۪ن چھِ سمجھِنۍ یہِ کتھ۔ یہِ چھُ عربُک اصلی، عربی یُک سیاق یہِ کلام کرنُک۔ نتہٕ چھِنہٕ اتھ معنی تِتھ پٲٹھۍ کینٛہہ۔ مثلاً ییٚتٮ۪ن چھِ ما نقص علمي وعلمك من علم الله۔ تہٕ کرِ نہٕ کم، چھُنہٕ کم، کرِ نہٕ میون علم تہٕ چون علم اللہ تعالیٰ سٕنٛدِ علمہِ منٛز، إلا، سوائے تیُتُے، كنقرة هذا العصفور في البحر، یوٗتاہ أمۍ ژرِ کوٚر کیٛاہ؟ ژوٗنٛچہِ سۭتۍ سمندرس منٛز کم۔ حالانکہ اللہ تعالیٰ سٕنٛدِ علمس منٛز ہٮ۪کن نہٕ یِم کم کٔرِتھ۔ تۄہہِ آیا میٛٲنۍ کتھ سمجھ؟ یعنی کلام چھُ تَمے اعتبار، مگر یہِ چھُنہٕ یی یِوان سمجھنہٕ کینٛہہ۔ یعنی پتہٕ گژھِ أہنٛدِ اَمہِ علمہٕ سۭتۍ کم اللہ تعالیٰ ہس، نہ۔ یہِ چھُ مُراد کہِ اتھ مُقابلس منٛز چھُنہٕ کانٛہہ حیثیت سٲنِس علمس کِہیٖنۍ۔ کیٛاہ یِتھ پٲٹھۍ سمندرس مُقابلس منٛز چھُنہٕ، یعنی کانٛہہ کمی گژھِ نہٕ کِہیٖنۍ أمۍ سٕنٛدِ، کَمہِ سۭتۍ؟ یُس یہِ ژرِ ہٕنٛدِ أمۍ ژوٗنٛچہِ سۭتۍ کینٛژھا تُل، أمۍ تٔمِس یہِ ہٮ۪س، دوٚپنَس، وٕچھ، چون تہٕ میون۔ یعنی اکھ گوٚو موسیٰ علیہ السلام سُنٛدُے یوت۔ پنُن تہِ رلٲوِن أتھۍ سۭتۍ، دوٚپنَس، اتھ چھَنہٕ کانٛہہ حیثیتٕے اللہ تعالیٰ سٕنٛدِ علمس مُقابلس منٛز۔ اتٮ۪ن چھِنہ دراصل تعلیٖم دِنۍ موسیٰ علیہ السلامس کہِ علم اوس کرُن سپُرد کس کُن؟ اللہ تعالیٰ ہس کُن۔ فعمد الخضر، پس کوٚر عمد، قصد کوٚر خضر علیہ السلامن، إلى لوح من ألواح السفينة۔ یُس زن ناو ٲس، أمۍ چھُ یِمو پچو منٛز أکِس پچہِ کُن کوٚرُن عمد، قصد، فنزعه، پس أمۍ نی یہِ پرٛٲٹِتھ کٔڑِتھ۔ أمۍ نی اتھ پٔٹا اکھ کٔڑِتھ۔ یہِ چھِ پَے کہِ أمۍ پچہِ کڑنہٕ سۭتۍ پھٔٹۍ تہِ نہٕ یِم کینٛہہ۔ کیٛازِ ناو ییٚلہِ وٕچھان چھِ، ناوِ چھِ آسان نم تہِ۔ نم چھِ آسان تھوٚد پہن۔ نم چھِ آسان تھوٚد پہن۔ اتھ منٛز ییٚمہِ ساتہٕ یہِ کینٛہہ پٔٹ ہِش پرٛاٹو، تَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ تِژھ فرقہ کِہیٖنۍ۔ دَپان ییٚمہِ ساتہٕ أمۍ کٔڑ یہِ پٔٹٕے اَتھ اَکھ خضر علیہ السلامن، فقال موسیٰ، پس موسیٰ علیہ السلامن ووٚنُس، قوم، قوم چھِ یہِ، حملونا بغير نول، یِمو تُلۍ سوارِ أسۍ بغٲر اُجرتٕے۔ عمدت إلى سفينتهم، ژےٚ کوٚرُتھ اِرادٕ أہنٛدِ ناوِ ہُنٛد، فخرقتها، ژےٚ کوٚرُتھ پس اَتھ زَدٕ، لتغرق أهلها، تاکہِ ژٕ پھاٹوہَکھ اَمِکۍ لوٗکھ۔ یعنی یِم پھٹن تیٚلہِ، یہِ ژٕ پٔٹ پھٹہٕ ژےٚ۔ اچھا، أمِس اوس نہٕ اَتھ اعتراض کَرُن کینٛہہ۔ مگر چوٗنٛکہِ ظٲہِر چھُ یی وَنان کہِ پٔٹ کیٛازِ پرٛاٹہِ؟ مطلب، تہِ چھُنہ گۄڈٕ، تِکیٛازِ یعنی موسیٰ علیہ السلام چھُ پیغمبر، مگر أمِس چھُ یعنی یہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِ اَتٮ۪ن یہِ علم الغیب زانان کینٛہہ کہِ یَتھ کیٛاہ گژھان چھُ۔ یہِ چھُ فی الحال وَنان، اَہن، یہِ چھُ فی الحال غلط ناو، یہِ چھُ ناو، یہِ چھُ یہِ ہسا، یعنی یہِ پھٹہِ اَمہِ سۭتۍ، ژٕ کیٛازِ چھُکھ پٔٹ نِیَتھ پرٛٲٹِتھ؟ ییٚلہِ وۄنۍ یہِ چیٖز أمۍ کوٚر، تہٕ أمۍ ووٚننَس یہِ کَتھ۔ قال، دوٚپنَس خضر علیہ السلامن، ألم أقل إنك لن تستطيع معي صبرا؟ کیٛاہ مےٚ وَنیومَے نا ژٕ ہٮ۪کَکھ نہٕ ہرگِز تہِ مےٚ سۭتۍ صبر تھٲوِتھ کِہیٖنۍ؟ ہُتہِ اوس یہِ شرط تہِ اَتھ پٮ۪ٹھ، یہِ اوس شرط کہِ اَتھ علم یہِ ہیٚچھناونَس، اَتہِ اوس شرط یِہوٚے کہِ یہِ گژھِ نہٕ کَرُن اَتھ اعتراض کینٛہہ۔ قال لا تؤاخذني بما نسيت۔ اَتٮ۪ن ووٚننَس موسیٰ علیہ السلام، دوٚپنَس، ژٕ مہٕ رَٹھ مےٚ کینٛہہ اَتھ پٮ۪ٹھ کہِ مےٚ گوٚو مٔشِتھ۔ یعنی یہِ گوٚو مےٚ مٔشِتھٕے کہِ یُس زَن یہِ شرط اوس اَتھ، یہِ گوٚو مےٚ مٔشِتھ، اَتھ پٮ۪ٹھ مہٕ رَٹھ ژٕ مےٚ کینٛہہ۔ دَپان، فكانت الأولى من موسى نسيانا۔ دَپان، یہِ گۄڈٕنیُک چیٖز گوٚو، یہِ اعتراض گوٚو موسیٰ علیہ السلام طرفہٕ، یہِ گوٚو أمِس مشرف سبب۔ یعنی أمِس گوٚو مٔشِتھ یہِ۔ فانطلقا، پس درٛاے یِم دۄنوَے۔ فإذا غلام يلعب مع الغلمان۔ پس اَتہِ سا اوس اکھ لڑکہٕ اکھ، یہِ اوس گِنٛدان شُرٮ۪ن سۭتۍ۔ فأخذ الخضر برأسه من أعلاه۔ پس روٚٹ خضر علیہ السلامن أمۍ سُنٛد کلہٕ پیٚٹھۍ کِنۍ۔ فاقتلع رأسه بيده، ژھُننَس کلے کٔڑِتھ پرٛٲٹِتھ۔ اچھا، یہِ چھُ ہُمہِ کھۄتہٕ تہِ سخت۔ یعنی ہُتٮ۪ن اوس نایے پاچہِ یہِ پٔٹ، تہٕ ییٚتٮ۪ن گوٚو اَمہِ کھۄتہٕ تہِ یہِ سخت پہن۔ فقال موسیٰ، تہٕ ہُتھ بُخارِیَس منٛز چھِ أکِس جایہِ آمٕژ یہِ کَتھ تہِ کہِ یُس مےٚ ووٚن، اَتہِ بُخارِیَس منٛز چھُ آمُت یہِ واقعہ، یعنی واریاہَن حدیٖثَن اندر، تَتہِ چھُ آمُت بعضے کہِ شرٛاکہِ سۭتۍ ہسا ژوٚٹ أمِس یہِ کَلہٕ۔ بہرحال، اَتھ منٛز چھُنہٕ کانٛہہ، یعنی، یہِ چیٖز کانٛہہ تعارُض کینٛہہ۔ تہٕ اَمہِ اعتبار، تِکیٛازِ یہِ چھُ، یعنی، کُنی کَتھا، چاہے کَلہٕ پرٛوٹنَس تہٕ پَتہٕ شرٛاکہِ سۭتۍ ژوٚٹُن یا کانٛہہ چیٖز، اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کینٛہہ۔ فقال موسیٰ، پس موسیٰ علیہ السلام ووٚنُس، دوٚپنَس، أقتلت نفسا زكية بغير نفس؟ کیٛاہ ژےٚ مورتھنا اکھ جان اکھ، پاک جان اکھ، بغٲر کُنہِ نفسہِ، یعنی أمۍ اوس نہٕ کانٛہہ خطا کوٚرمُت، أمۍ اوس نہٕ کانٛہہ مورمُت کینٛہہ تہٕ ژےٚ ماریتھن؟ پٮ۪ٹھٕ چھُ یہِ لۄکُٹ بچہِ، یہِ چھُ ماران، یہِ چھُنہٕ بٔڑِس ماران کینٛہہ، یہِ کَس مارِ؟ یہِ چھُ لۄکٹِس بچس ماران۔ بہرحال، قال، دوٚپنَس پتہٕ خضر علیہ السلام اورٕ، ألم أقل لك، مےٚ وَنیومَے نا ژےٚ، إنك لن تستطيع معي صبرا، بے شک ژٕ ہٮ۪کَکھ نہٕ ہرگز تہِ مےٚ سۭتۍ صبر تھٲوِتھ کِہیٖنۍ۔ قال ابن عيينة، ابن عیینہ وَنان رحمہ اللہ، دَپان، وهذا أوكد، دَپان یُس ییٚتٮ۪ن آو یہِ وَننہٕ، گۄڈٕنٮ۪تھ وَنیانَس قال، دَپیانَس، ألم أقل إنك لن تستطيع۔ تَتہِ وَنیانَس کیٛاہ، ألم أقل، کیٛاہ مےٚ وَنیٛامے نا، بے شک ژٕ ہٮ۪کَکھ نہٕ ہرگز تہِ صبر تھٲوِتھ مےٚ سۭتۍ کِہیٖنۍ۔ ییٚتٮ۪ن ووٚننَس زیادَے تاکیٖد سان، ییٚتہِ ووٚننَس، ألم أقل لك، کیٛاہ مےٚ وَنیٛامے نا ژےٚ، یعنی ژےٚ اوٚننَس لفظ اَتہِ سۭتۍ۔ یعنی گۄڈٕنِکِس ووٚننَس، مےٚ وَنیٛامے نا ژےٚ، مےٚ وَنیٛامے نا۔ تہٕ ییٚتٮ۪ن ووٚننَس، مےٚ وَنیٛامے نا ژےٚ۔ یعنی اَمیُک مطلب گوٚو، اَتٮ۪ن کوٚر تاکیٖد سان أمِس بیٚیہِ کیٛاہ اوس دوٚیِم لَٹھ۔ تی چھِ وَنان یہِ وهذا أوكد، یہِ چھُ زیادٕ تاکیٖد وول لفظ ووٚننَس۔ فانطلقا، پَس درٛاے یِم۔ حتى إذا أتيا أهل قرية، یوٚتام زَن پَتہٕ وٲتۍ أکِس بستی ہٕنٛدٮ۪ن لوٗکَن تام۔ استطعما أهلها، یِمو ویژھییاکھ غذا، یِم زَن اَتِکۍ لوٗکھ چھِ، یِمَن ویژھییاکھ، اَسہِ دِیِو طعام، یعنی غذا دِیِو کینٛہہ۔ فأبوا أن يضيفوهما، پَس تِمو کوٚر اِنکارٕے یِمَن کہِ یِم کَرَن مہمان نوٲزی یِمَن دۄن۔ مگر ییٚلہِ یِمو اِنکارٕے کوٚر مہمان نوٲزی کَرنَس، فوجدا فيها جدارا يريد أن ينقض، پَس یِمو دۄنوٕیو پوو اَتہِ اَتھ بستی منٛز اَکھ دیوار اَکھ، یُس زَن اوس دیوار اِرادٕ کَران۔ مُراد کیٛاہ چھِ؟ یہِ اوس یعنی قریٖب اَتھ، أن ينقض، کہِ یہِ پھُٹہِ ہے یہِ دیوار، پیٚیہِ ہے ؤسِتھ۔ فأقامه، پَس خضر علیہ السلامن کوٚر یہِ سیوٚد۔ قال الخضر بيده، دَپان خضر علیہ السلامن ووٚن، پننہِ اَتھٕ سۭتۍ کوٚر، یعنی مُراد چھِ یِتھ پٲٹھۍ، یعنی اَتھٕ سۭتۍ کوٚر۔ فأقامه، پَس کوٚرُن کیٛاہ؟ ییٚمہِ ساتہٕ کانٛہہ وَنہِ قال بيده، مُراد کیٛاہ چھِ؟ یعنی اَتھٕ سۭتۍ کانٛہہ چیٖز کَرُن۔ یہِ چھُنہٕ ضروٗری اَتھٕ سۭتۍ ما یی وَننہٕ، تہٕ یہِ بلکہِ یعنی کوٚرُن۔ فأقامه، پَس کوٚرُن اَتھ کیٛاہ؟ یعنی سیٚزر دیوارَس۔ فقال له موسى، پَس ووٚن أمِس موسیٰ علیہ السلامن، دوٚپُس، لو شئت، اگر ژٕ یژھہاکھ، لاتخذت علیہ اجرا، ژٕ ہٮ۪کہکھ اَتھ پٮ۪ٹھ مٔزوٗرۍ تہِ رٔٹِتھ۔ یعنی یُس یہِ دیوار ژےٚ سیوٚد کوٚرُتھ، اَتھ ہٮ۪کہکھ ژٕ مٔزوٗرۍ تہِ رٔٹِتھ۔ مگر یہِ تہِ گوٚو اَتھ یعنی اعتراضی۔ تہٕ یہِ کَتھ یعنی أمۍ ووٚن، چوٗنٛکہِ یہِ تہِ اوس نا معاملہٕ اَکھ، مطلب أمۍ کیٛازِ کوٚر یہِ؟ تِکیٛازِ أمِس اوس نا شرط یہِ کہِ یوٚتام نہٕ بہٕ ژےٚ یورَے وَنَے۔ یِتھ پٲٹھۍ أسۍ قرآنَس منٛز وٕچھان چھِ واقعہ، أمِس اوس ووٚنمُت یہِ خضر علیہ السلامَن، یوٚتام نہٕ بہٕ ژےٚ یورَے وَنَے اَمِچ تاویٖل کیٛاہ، دٔلیٖل کَتھ کیٛاہ، مان ژٕ تیٖتِس کالَس کٔرۍزِ نہٕ ژٕ، ؤنۍزِ نہٕ ژٕ کِہیٖنۍ، ژٕ روٗزِ صرف وٕچھان۔ تہٕ بہرحال ییٚتٮ۪ن ییٚمہِ ساتہٕ أمۍ کَتھ کٔر، دوٚپنَس، ہے، اگر ژٕ یژھہاکھ تہٕ ژٕ رَٹہاکھ اَتھ پٮ۪ٹھ مٔزوٗرۍ۔ قال، ووٚننَس خضر علیہ السلامَن، هذا فراق بيني وبينك۔ دوٚپنَس، یِہوٚے چھِ جُدٲیی ژےٚ تہٕ مےٚ درمیان۔ یعنی مُراد چھِ بس، یعنی پَکو نہٕ اِکوَٹہٕ أسۍ کِہیٖنۍ، یعنی وۄنۍ چھُنہٕ یِتھ پٲٹھۍ یہِ معاملہٕ کِہیٖنۍ۔ قال النبي، دَپان رسول اللہ صلی اللہ علیہ وسلم فرموو، يرحم الله موسى، اللہ تعالیٰ کٔرِن رحم موسیٰ علیہ السلامس، لوددنا، أسۍ ٲسۍ یژھان، لو صبر، اگر سُہ صبر کرِ ہے، اگر سُہ صبر کرِ ہے، حتى يقص علينا من أمرهما، یوٚتام بیان یی ہے اَسہِ پٮ۪ٹھ کرنہٕ یِمن دۄن ہُنٛد کیٛاہ معاملہٕ، یعنی اللہ تعالیٰ کرِ ہے یِمن دۄن ہُنٛد معاملہٕ اَسہِ بیان۔ تِکیٛازِ گوٚو، یعنی اللہ تعالیٰ کرِ ہے یہِ یِتھَے پٲٹھۍ یِہُنٛد واقعہ پَتہٕ بیان، یعنی کیٛاہ گوٚو، ہُمۍ کیٛاہ پرٛژھیٛاو أمِس، یا یہِ تہِ چھُ مُمکِن اگر یہِ صبر کرِ ہے بیٚیہِ تہِ کینٛہہ واقعات تہِ ما یِہَن کیٛاہ ہاونہٕ، بیٚیہِ تہِ پیش یِن۔ مگر بہرحال، یعنی چوٗنٛکہِ اَتٮ۪ن اوس اللہ تعالیٰ یہِ یژھُن، یہِ سُہ یژھان چھِ، تیُتُے چھُ، تی چھُ گژھان، تیُتُے چھُ گژھان۔ اَتٮ۪ن گوٚو یہِ معاملہٕ۔ تہٕ یہِ اوس أتھۍ پٮ۪ٹھ کہِ یعنی أمِس اوس یہِ سُپرد کرُن علم کَس کُن؟ اللہ تعالیٰ ہَس کُن۔ وۄنۍ ییٚلہِ وٕچھان چھِ أسۍ یہِ خضر علیہ السلامَس مُتعلق یہِ کَتھ کہِ یہِ کُس اوس؟ یہِ کُس اوس؟ أسۍ چھِ وٕچھان کَتھ یہِ چیٖز کہِ اَتھ منٛز وٕچھان چھِ أسۍ کینٛہہ چیٖز۔ سُہ وٕچھان چھِ أسۍ یہِ کَتھ کہِ یُس زَن یہِ خضر علیہ السلام چھُ، یہِ چھُ راجح کہِ یہِ اوس ملک۔ راجح چھُ، یہِ ہسا اوس کیٛاہ؟ مگر یہِ اوس فی صورت الانسان، یہِ اوس اِنسان سٕنٛدِس صوٗرتَس منٛز۔ تَتھ چھِ وجوٗہات کہِ راجح کیٛازِ دی یہِ قرار، باقٕے چھُ اللہ تعالیٰ بہتر زانان۔ تہٕ علم مُطٲبِق ییٚلہِ اِنسان وٕچھِ راجح کیٛاہ گژھِ، تِکیٛازِ أسۍ چھِ وٕچھان کینٛہہ کَتھٕ چھِ گژھان۔ اَکھ چھُ وَنان أمِس، دَپان چھُس، اے موسیٰ علیہ السلام، ژٕ چھُکھ علمَس پٮ۪ٹھ تَتھ، بہٕ چھُس نہٕ، یعنی مےٚ چھِنہٕ تہِ پَتہ کینٛہہ۔ تہٕ یہِ مےٚ چھِ علم، تہِ چھے نہٕ ژےٚ پَتہ کینٛہہ۔ ییٚلہِ کہِ انبیاء علیہم السلام علم چھُ آسان کیٛاہ؟ یعنی کُنُے، ہُمہِ اعتبار، دعوتہٕ اعتبار کِتھ پٲٹھۍ کیٛاہ چھُ۔ گوٚو اَتٮ۪ن تہِ چھِ تَران فِکرِ کہِ یہِ چھُنہٕ اِنسان کینٛہہ، یہِ چھُ اِنسان سٕنٛدِس صوٗرتَس منٛز، مگر کُس چھُ یہِ؟ یعنی ملک۔ بیٚیہِ چھِ بیٛاکھ صوٗرت وٕچھان أسۍ، سُہ چھُ وٕچھان یہِ کَتھ کہِ یہِ چھُ لۄکٹِس بَچَس پرٛٹان کَلہٕ۔ یہِ بَچہٕ اوس برٛونٛہہ کُن بَنَن وول کٲفِر۔ اگر کانٛہہ تہِ، یعنی پیغمبر وٕچھو أسۍ، کانٛہہ تہِ پیغمبر ہیٚکہِ نہٕ کُنہِ تِتھِس چیٖزَس پٮ۪ٹھ کٲنٛسہِ رٔٹِتھ کینٛہہ یُس نہٕ وُنہِ گوٚمُت آسہِ کینٛہہ۔ یعنی وُنہِ آسہِ نہٕ گوٚمُت کینٛہہ۔ مثلاً، یہِ چھُ بَچہٕ لۄکُٹ، یہِ چھُنہٕ مُکلف وُنہِ کینٛہہ، پابنٛد چھُنہٕ یہِ کُنیُک چیٖزُک کینٛہہ، مگر یہِ بَنہِ برٛونٛہہ کُن کٲفِر، أتھۍ پٮ۪ٹھ یی نہٕ یہِ مارنہٕ۔ البتہ ملکَس چھُ یہِ کہِ تَس آو حُکُم سُہ کَرِ یہِ۔ ملکَس چھُ یہِ، تَس آو حُکُم سُہ کَرِ یہِ۔ اَمہِ پَتہٕ وٕچھان چھِ خضر علیہ السلام سُنٛد معاملہٕ۔ أمِس ٲسۍ لُکھ پہچانان۔ لُکھ ٲسۍ پہچانان۔ کیٛازِ ییٚمہِ ساتہٕ یہِ نایہِ، ییٚمہِ ساتہٕ زَن یِمَن یہِ کھسُن اوس، یہِ پہچون یِمو لوٗکو۔ گوٚو تَمیُک مطلب گوٚو، اگر یہِ ملک اوس اِنسان سٕنٛدِس صوٗرتَس منٛز، مگر اوسمُت چھُ یہِ ٹھٔہران اَتہِ، تہٕ ییٚمہِ ساتہٕ أمِس لُکھ ٲسۍ کیٛاہ؟ پہچانان۔ لُکھ ٲسۍ أمِس پہچانان۔ تہٕ یِم سارے صوٗرتہٕ وٕچھِتھ چھِ اَتٮ۪ن تَران فِکرِ یِہوٚے کہِ اگر، یعنی، أسۍ مانون کہِ نبی، تیٚلہِ چھِ باسان، یعنی، یہِ چیٖز کہِ نبی کِتھ پٲٹھۍ مارِ أکِس کٔمِس؟ لۄکٹِس بَچَس۔ اور بیٚیہِ کِتھ پٲٹھۍ چھِ نبیَس وَنہِ یہِ، یعنی کہِ ژٕ چھُکھ تَتھ علمَس پٮ۪ٹھ، مےٚ چھِنہٕ تہِ پَے، بہٕ چھُس تَتھ علمَس پٮ۪ٹھ کیٛاہ؟ ژےٚ چھے نہٕ یہِ پَے۔ گوٚو، یعنی، یہِ چھِ تَمہِ اعتبار تہِ، یعنی، وٕچھان أسۍ اَتھ کُلی طور ییٚلہِ سٲرسٕے دِوان چھِ نظر، اَتہِ چھِ وٕچھان کہِ راجح چھِ یِہوٚے روزان علمہٕ سۭتۍ کہِ خضر علیہ السلام اوس ملک، مگر اوس یہِ کَتھ صوٗرتَس اندر؟ اِنسان سٕنٛدِس صوٗرتَس اندر۔ وۄنۍ چھُ مُمکِن کانٛہہ وَنہِ کہِ ہے، اللہ تعالیٰ ہَن ووٚن کہِ یِمو ہسا پوٚو وجدا عبدا من عبادنا، یِمو دۄیو ہسا پوٚو اکھ بندٕ اکھ میانیو بندو منٛز۔ مگر ملکن تہِ ووٚن اللہ تعالیٰ ہن، یہِ چھُنہٕ بندٕ گوٚو نہٕ انسان تہٕ جِنٕے یوت کینٛہہ، ملکن تہِ ووٚن اللہ تعالیٰ ہن قرآنس منٛز، یِم چھِ بندٕ۔ أسۍ چھِ وٕچھان مثلاً سورہ زخرف یُس زن چھُ، 43 نمبر سورہ چھُ یہِ، 43 سورہ، سورۃ الزخرف، 19 آیت چھِ یہِ۔ اللہ تعالیٰ فرمان، وجعلوا الملائکۃ الذین هم عباد الرحمن اناثا۔ یِمو ہسا بنٲے ملائکہ، یعنی یِم ٲسۍ کٕم؟ یِم زن مشرک ٲسۍ۔ یِمو ہسا بنٲے ملائکہ، یعنی یِمو دِتۍ قرار ملائکہ، الذین هم عباد الرحمن، یِم ملائکہ رحمان سٕنٛدۍ کیٛاہ چھِ؟ بندٕ۔ گوٚو اس لیے چھِنہٕ تَمہِ سۭتۍ یی نہٕ اَتھ اعتراض کینٛہہ، کانٛہہ دَپہِ ہے نہ، تہٕ اَتے آو بندٕ وَننٕے۔ تہٕ گوٚو اَتٮ۪ن چھِ تَران فِکرِ یہِ کَتھ کہِ بیٚیہِ ووٚن تہِ أمۍ یہِ کَتھ کہِ قرآن کہِ اعتبار، أمۍ ووٚن یہِ، مےٚ نسا کوٚر نہٕ یہِ پننہِ حُکمہٕ۔ أمۍ ووٚن تہِ یہِ کَتھ کہِ تہٕ مےٚ نسا کوٚر نہٕ یہِ پننہِ حُکمہٕ کینٛہہ، بلکہِ کَس سٕنٛدِ حُکمہٕ چھُ یہِ کَران؟ اللہ تعالیٰ سٕنٛدِ حُکمہٕ یہِ۔ گوٚو اَتٮ۪ن چھِ تَران یہِ کَتھ فِکرِ۔ تَوَے ووٚن مےٚ کہِ اَتھ منٛز چھِ سٲرسٕے منٛز ییٚلہِ وٕچھان چھِ أسۍ، یعنی یہِ چھِ راجح یہِ کَتھ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ تہِ، تہٕ خضر، یعنی أمِس کیٛازِ اوس خضر علیہ السلام، أمِس کیٛازِ اوس خضر ناو؟ تَتھ چھِ رسول اللہ صٲبن فرمومُت، حدیث منٛز چھُ آمُت یہِ۔ بُخارِس اندر چھِ 3402 نمبر حدیث۔ بُخارِس اندر چھِ 3402 نمبر حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، انما سمی الخضر، أمِس آو خضر توے ناو دِنہٕ، انہ جلس علی فروۃ بیضاء، یہِ ہسا بیوٗٹھ أکِس، فروہ گٔے یعنی سُہ زٔمیٖن یَتھ پٮ۪ٹھ نہٕ کُل وُل آسہِ کِہیٖنۍ، تَتھ پٮ۪ٹھ ہسا بیوٗٹھ یہِ۔ فاذا ہی تہتز من خلفہ خضراء، بس أمِس پٔتۍ کِنۍ ہسا ٲس یہِ کیٛاہ، یعنی تہتز گوٚو یعنی یِتھ پٲٹھۍ یہِ فصل اورٕ یور کران چھِ، ہِلان چھِ یہِ، مگر یہِ اوس سرسبز اَمہِ پتہٕ۔ گوٚو یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ؟ معجزٕ۔ یُس یہِ گوٚو پٔتۍ کِنۍ یہِ سرسبز بٔنِتھ یہِ یَتھ یہِ زٔمیٖنہِ پٮ۪ٹھ بیٖٹھیو، تہٕ پٔتۍ کِنۍ گٔے سرسبز بٔنِتھ یہِ أمۍ سٕنٛدِ پتہٕ، تہٕ اَتہِ ووٚنُکھ اَمہِ اعتبار پیوٚو أمِس ناو کیٛاہ؟ خضر۔ خضر گوٚو یعنی سرسبزگی منٛز چھُ معنی چھُ اَتھ منٛز، تہٕ أمِس آو تَوَے یہِ خضر وَننہٕ۔ تہٕ اَتٮ۪ن چھِ یعنی گوٚو یہِ چیٖز چھِ تَران فِکرِ یہِ کَتھ کہِ مگر لُکَن منٛز اَتہِ یہِ اوسمُت چھُ کیٛاہ؟ روزان یہِ۔ تہٕ اور اَمہِ پَتہٕ وٕچھان چھِ کہِ یہِ چھُ مُمکِن۔ یعنی یہِ چھِنہ وٕچھان أسۍ یعنی قرآن کہِ اعتبار تہِ، حدیث ہٕنٛدِ اعتبار تہِ کہِ ملک چھِ، یعنی سُہ روزِ اِنسان سٕنٛدِس صوٗرتَس منٛز، سُہ کَرِ اِنسان سٕنٛز صوٗرت اختیار، پَتہٕ روزِ، یعنی تَتھ چھُنہٕ کانٛہہ، یعنی أسۍ وٕچھان چھِ مثلاً ییٚمہِ ساتہٕ زَن أسۍ وٕچھان چھِ بابلَس اندر ہاروت و ماروت، یعنی زٕ یِم ملک ٲسۍ، تہٕ یِم زَن یعنی سحر ہیٚچھناونہٕ خٲطرٕ ٲسۍ، تِم ٲسۍ یعنی سحر، تِم ٲسۍ وَنان ہیٚچھناوان، مگر ہُپٲرۍ ٲسۍ وَنان کہِ یہِ چیٖز کہِ یعنی کُفُر مہٕ کٔرِو کینٛہہ، أتھۍ سۭتۍ چھِ فتنہٕ، یہِ چیٖز تہِ۔ یا ییٚمہِ ساتہٕ زَن وٕچھان چھِ، ییٚمہِ ساتہٕ زَن مریم علیہ السلام، تٔمِس نِش ییٚمہِ ساتہٕ زَن ملک آو، تٔمۍ تہِ کٔر اختیار کٔمۍ سٕنٛز شکل؟ یعنی اِنسان سٕنٛز شکل اختیار۔ یا یِتھَے پٲٹھۍ وٕچھان چھِ حدیث اندر، ییٚمہِ ساتہٕ تِم ترٛےٚ شخص ٲسۍ، سُہ اعمیٰ اوس، بیٚیہِ اوس سُہ بیٛاکھ، ییٚمِس سُہ یعنی جسمَس ٲس بٮ۪مٲرۍ، یِتھَے پٲٹھۍ تِمَن آو ملک، تہٕ تٔمۍ ملک سُہ گۄڈٕ تہِ آو تِمَن، اور تَمہِ پَتہٕ تہِ آو پَتہٕ واریاہ کٲلۍ تہِ آو بیٚیہِ تِمَن، یعنی سُہ ملک اِنسان سٕنٛدِس صوٗرتَس منٛز۔ گوٚو اس لیے چھُنہٕ یعنی یہِ چیٖز کینٛہہ، تہٕ یعنی اَتھ تَوَے ووٚن مےٚ کہِ راجح چھِ یِہوٚے، یعنی یہِ چیٖز چھِ یہِ۔ کینٛہہ لُکھ چھِ بعضے وَنان یہِ کَتھ کہِ یُس سا یہِ خضر علیہ السلام واقعہ کران اوس، یہِ اوس صرف موسیٰ علیہ السلام ہٮ۪کان وٕچھِتھ، باقین اوس نہٕ اَتھِ یِوان کِہیٖنۍ۔ یہِ ہسا اوس نہٕ، مگر تہِ چھُنہٕ صحیح کینٛہہ۔ تِکیٛازِ أسۍ چھِ وٕچھان حدیث کہِ اعتبار ییٚتٮ۪ن یہِ کہِ، یعنی یِمو ووٚن ہُمن دۄن یِتھ پٲٹھۍ، تُہۍ تُلِو اَسہِ نایہِ منٛز۔ ہُمو کٔر یِمن سۭتۍ کَتھ اور تَمہِ پَتہٕ تُلِکھ یِم اور تِمو پہچھون تہِ خضر علیہ السلام۔ یہِ چھُنہٕ تہِ چیٖز کہِ سُہ کَتھ چھَنہٕ صحیح کینٛہہ کہِ کانٛہہ وَنہِ ہے نہ سا یہِ اوس خضر علیہ السلام ملک اوس یہِ، مگر اَتھ صوٗرتَس منٛز کہِ ہے یہِ ہسا اوس، یہِ اوس نہٕ بوزنہٕ یِوان کینٛہہ، تہِ چھَنہٕ صحیح کَتھ کینٛہہ، کیٛازِ بوزنہٕ اوس یِوان، لُکو وُچھ یہِ، تِم ٲسۍ أمِس پہچانان تہِ، تہِ چھِ تَران ییٚتٮ۪ن حدیث منٛز فِکرِ۔ تھاوُس یژھان۔